دۄہ ژینو چھُے عٲرق دانَے چھُکھ کران کم کم خانہٕ وٲران۔ دۄہ ژینو چھُے عٲرق دانَے چھُکھ کران کم کم خانہٕ وٲران۔ کھِلہِ منٛز چھُکھ نِوان ژٔرۍ جانانَے چھُکھ کران کم کم خانہٕ وٲران۔ موتو ژینو چھُے۔ اگر تِم لاش لبن پگاہ، اس لیے یِم جوان چھِ اور یِمن ہارٹ کمزور، بہٕ چھُس گُزٲرِش کران اتھ منٛز، یِمن ہارٹ کمزور چھُ، تِم گژھن نہٕ کھسن یِم لاش وٕچھِنۍ کینٛہہ، یِم چھِنہٕ بُتھ وٕچھان کینٛہہ، کیازِ کہِ اَسہِ چھِ پتہٕ پریشٲنی بڑان، اَسہِ گژھِ نہٕ کم۔ اس لیے واریاہ جوان پیٚیہِ وٕنۍ، مگر اتھ کوٚر مےٚ اعلان کہِ یہِ جنازٕ گاہس منٛز نِمو تشریٖف۔ اگر أتی تھاوو، اَتہِ اوس جنگس واریاہ زیادٕ، واریاہ ہیٚکن بچہِ تہِ لتہٕ منٛز گٔژھِتھ، اس لیے لتن تل گٔژھِتھ۔ بچہِ ما وُنہِ چھُ کھۄکھش کرانَے، نِوان چھُکھ أمِسٕے پنُن ببہٕ جان۔ بچہِ ما وُنہِ چھُ کھۄکھش کرانَے، نِوان چھُکھ أمِسٕے پنُن ببہٕ جان۔ نِوان چھُکھ أمِسٕے پنُن ببہٕ جان۔